تہٕ مسلہٕ چھُ وۄنۍ یُس زَن یہِ ییٚتنَسَن اَکھ جوان چھُ لیکھان کہِ والدین چھِ یا فیملی چھِ کمزور فاینانشلی، بہٕ چھُس یَژھان تِمن سپوٹ کَرُن مگر کانٛہہ تیُتھ سورسا چھُنہٕ کیٚنٛہہ، وۄنۍ چھُس بہٕ یَژھان دُکان پَکناوُن مگر تَتھ خٲطرٕ چھُنہٕ رۄپَے پونٛسہٕ کیٚنٛہہ، اَتھ سِلسِلَس منٛز چھُس بہٕ یَژھان کہِ أسۍ کَرہاو لونَس کُنَتھ رجوٗع. اَمہِ برونٛٹھ کہِ بہٕ وَنہٕ اَتھ پٮ۪ٹھ، مےٚ وُچھ اَکھ عجیٖب پٔتمٮ۪ن کینٛژھن ؤرِیَن منٛز کٔشیٖرِ منٛز مَسلہٕ اَکھ، ساروی کھۄتہٕ زیادٕ سوٗد چھِ أسۍ ییٚتہِ ہٮ۪وان دِوان، ساروی کھۄتہٕ زیادٕ ڈِفٮ۪نٛڈ تہٕ جَسٹِفاے تہِ چھِ أسۍ ییٚتہِ سوٗد کَران، مگر ساروی کھۄتہٕ زیادٕ ییٚلہِ فتوا کِس بارَس منٛز کٲنٛسہِ پرٛژھنہٕ یِوان چھُ، یہِ وٕچھ مےٚ عجیٖب تماشہٕ، یہِ گوٚو میٛانٮ۪ن ساتھیَن سۭتۍ تہِ، یہِ گوٚو مےٚ سۭتۍ تہِ، ییٚلہِ کٲنٛسہِ سوٗد کِس بارَس منٛز کانٛہہ فتوا یِوان چھُ پرٛژھنہٕ، بہرحال سُہ چھُ تَمہِ ساتہٕ آسان مُفتی، تٔمِس چھُ یِوان پرٛژھنہٕ فتوا، سُہ چھُ تَتھ علمہِ فتوا کِس بُنیادَس پٮ۪ٹھ یا اصوٗلہِ فتوا کِس بُنیادَس پٮ۪ٹھ کانٛہہ فتوا دِوان، چوٗنٛکہِ ییٚلہِ نہٕ اَسہِ یہِ سَمٕجھ یِوان چھُ، أسۍ چھِ اَتھ منٛز کَران سُہ جَنرَلایز کَران یہِ تَمہِ آیہِ، یا اَمہِ منٛز کَران کینٛہہ تِم ایٚزَمپشَنٕز، کینٛہہ نٔتیٖجہِ پانَے کَڑان، نٔتیٖجہِ چھِ نیران نہ چھِنہٕ أسۍ یہِ کُنہِ تھاوان تہٕ نہ چھِ أسۍ پَتہٕ لاسٹَس چھِ أسۍ پانسٕے نۄقصان کَران. اِسلیے مہربٲنی کٔرِتھ یہِ چیٖز سَمجھو، دیٖنہِ اِسلامُک اصوٗل چھُ الحلال بَین وَل حرام بَین وَبَین ہُما عموٗر مُتشابِہا، اِسلیے گۄڈنیُک مَسلہٕ چھُ کہِ حلال و حرام چھُ واضح، دوٚیِم چیٖز ییٚلہِ کانٛہہ اِنسان یِوان چھُ کٲنٛسہِ مُفتِیَس نِش فتوا پرٛژھنہِ، یہِ چھُ أتھۍ آسان مُفتِیَس چھِ یِہوٚے کٲم آسان کہِ یَتھ حلالَس منٛز چھا وٕنکٮ۪نَس کانٛہہ گُنجٲیِش کہِ یہِ ترٛاوو، یا یَتھ حرامَس منٛز چھا وٕنکٮ۪س کانٛہہ گُنجٲیِش یہِ کَرو اِختِیار، أتھۍ خٲطرٕ چھُ فتوا آسان تہٕ أتھۍ خٲطرٕ چھُ مُفتی آسان. مُفتی چھُنہٕ نہ حلالَس حرام بَناوان نہ حرامَس حلال بَناوان، یہِ گژھو أسۍ سَمجھِنۍ، سُہ چھُ اَصٕل آسان پنٛنہِ جایہِ، مگر ییٚتِنَسَن چھُ آسان مَسلہٕ اَکھ بَدَل، ییٚمِچ اَسہِ مَسلہٕ أسۍ نِمو قتلہِ اولادٕچ کَتھ، تُہۍ سٲری چھِو زانان اِسلامَن چھُ کوٚرمُت قتلہِ اولاد حرام، مگر ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، راتھٕے ٲس اَکھ خاتوٗن اَکھ، تٔمِس چھُ بَچہِ تہٕ بَچہِ چھُ یَتھ پُزِشَن منٛز کہِ یہِ چھُ شیٚیمِس رٮ۪تَس پٮ۪ٹھ ووتمُت، مگر أمِس چھَنہٕ نہ نَرِ نہ زَنٛگہٕ، واریاہ اعضاء چھی نہٕ، ڈاکٹر تہِ چھِ دَپان نہ سا أمِس بَچہِ سُنٛد چھُنہٕ کِہیٖنۍ تہِ وجوٗد مُمکِن وغیرہ، مثلاً ییٚلہِ ییٚمہِ ساتہٕ یِتھۍ مَسایل یِوان، یہِ چھُ واتان پَتہٕ مُفتِیَن پٮ۪ٹھ، تٔمِس چھُ وٕچھان پَتہٕ کہِ یہِ ہیٚکیٛاہ ایٚبارشَن کٔرِتھ، تِکیٛازِ 4 رٮ۪تھ برونٛٹھ ایٚبارشَن کَرنَس چھُ آسان اَکھ حُکُم، 4 رٮ۪تھ بعد چھُ آسان بیٛاکھ، اِسلیے مَسلہٕ چھُ یہِ یُس زَن ییٚمہِ یَتھ بُنیادَس آغازَس منٛز تۄہہِ بہٕ عرض یَژھان کَرُن، سُہ گوٚو یُس یہِ فتواہُک چیپٹَر چھُ، یہِ گژھِ تھاوُن مُفتِیَنٕے تام، بیٚیہِ گژھِ اَتھ بارَس منٛز سَمجھُن کہِ فتوا چھِ اَکھ الگ دٔلیٖل تہٕ اِسلامٕچ جَنرَل گایڈٮ۪نٕس یۄس چھِ سۄ چھِ الگ دٔلیٖل، یِم چیٖز پَزَن اَسہِ سَمجھِنۍ. روٗد مَسلہٕ یِہُنٛد لونُک، گوٚو أسۍ چھِ گۄڈنٮ۪تھ چھِنہٕ أسۍ کوٗشِش کَران، مےٚ وٕچھ مےٚ چھُ یاد بہٕ دِمہٕ پَنٕنی مِثال، بہٕ گوٚوُس اَکہِ وِزِ أکِس شخصَس، مےٚ اوس مجبوٗری چھِ گٲڑۍ اَنٕنۍ، وۄنۍ چھُ دۄیو منٛز اَکھ وَتھ، دوٚپُن کیٛاہ، مےٚ دوٚپُس یا چھِ ژےٚ دیُن 1 لَچھ رۄپیہِ نَتہٕ چھِ مےٚ جے کے بٮ۪نٛکَس پَگاہ گژھُن، کیٛاہ کَرو، دوٚپُن کوٗتاہ زیُن، مےٚ اوس 1 لَچھ، دوٚپُن رٔٹِو گٔے ژےٚ 1 لَچھ رۄپیہِ اَتہِ، گوٚو اللہ تعالیٰ دِیِن تٔمِس تہِ جزایہِ خیر، اجر عظیٖم دِیِن. اِسلیے یِتھۍ لُکھ چھِ آسان سماجَس منٛز موٗجوٗد، مگر أسۍ چھِنہٕ کوٗشِش کَران، تُہۍ وٕچھِو ییٚتہِ چھُ رُشوَتُک مَسلہٕ، تَتھ منٛز تہِ چھِ یی، نہ حظ اَتہِ نہ حظ چھُنہٕ اَمہِ وَرٲے چَلٲنی، یہِ نَفر چھُنہٕ اگر أمِس دَپو نہ پَگاہ ییٖزِ، آز پیٚیہِ أمِس رُشوَت دیُن، کٲم گژھِ آز، پَگاہ یہِ گژھِ ہا رُشوَت وَرٲے، پَگاہ یِنہٕ خٲطرٕ تہِ چھُنہٕ یہِ تَیار، یَپٲرۍ دَپان ہے رُشوَتَس کِتھ پٲٹھۍ گژھِ خاتمہٕ، مولوی پٔرِن واس. اِسلیے تھوڑا کوٗشِش چھِنہٕ أسۍ کَران، میون گۄڈنیُک اِلتِماس چھُ کہِ اگر تُہۍ کوٗشِش کٔرِو اِنشاء اللہ تۄہہِ ما نیرَن تِم سورسِز یِم زَن تۄہہِ اَتھ منٛز کینٛہہ معاونت کَرَن، مطلب حاجت کَڑان وقتی طور، یُتھ زَن تُہۍ اِنشاء اللہ برونٛٹھ کار پَکنٲیِو. پَتہٕ روٗد مَسلہٕ کہِ اگر نہٕ وۄنۍ حاجت تہِ درٛاوٕے تہٕ یَپٲرۍ ٲس تُہٕنٛز تِژھ تنٛگ حالات، تَمہِ ساتہٕ یِیِو تُہۍ کٲنٛسہِ عالمی دیٖنَس نِش، تٔمِس برونٛٹھ کَنۍ ترٛٲیِو پَنُن معاملہٕ، مُمکِن چھُ سُہ وٕچھ کہِ تُہٕنٛز تنٛگی چھےٚ تَمہِ آیِچ کہِ یَپٲرۍ درٛاو نہٕ تۄہہِ حاجت تہِ کِہیٖنۍ، تۄہہِ دِی سُہ اِجازت کہِ مخصوٗص ٹایمَس تحت، مخصوٗص رقمَس خٲطرٕ تہٕ مخصوٗص مطلب کوٗشِش تہِ بیٚیہِ آسہِ تَتھ تحت ہیٚکِو تُہۍ سُہ اٮ۪ویل کٔرِتھ، مگر تَتھ خٲطرٕ سَمکھِو کٲنٛسہِ مُفتِیَس یُس زَن تۄہہِ تَمہِ ساتہٕ مطلب تُہٕنٛدۍ حالات سٹیڈی کٔرِتھ فتوا دِی.